تُہۍ ہیٚکِو وٕچھِتھ مِنی کَمپٕلٮ۪کس چھُ فُل مینٹین سلایڈِنٛگ ڈور تانۍ چھِ ٹَفَن تانۍ چھِ کٔرِتھ یا کینوپی اے سی پی تانۍ پوٗرا چھُ مےٚ اوٚنمُت مِنی کَمپٕلٮ۪کس اگرَے مال ہٮ۪تھ لَگہِ نا کٲنٛسہِ مال ہٮ۪تھ مۄکلاو ییٚتہِ زَن اَسہِ فور سٹوری مِنی کَمپٕلٮ۪کس چھُ سٮ۪ل آوُٹ کَرُن باضٲبطہٕ کاکُد باضٲبطہٕ مِلکیت ڈیٖل چھِ مےٚ أنۍمٕتۍ چھانہ پوٗرہ جامعہ مارکیٹَس منٛز مین روڈَس پٮ۪ٹھ چھُ جِناب مِنی کَمپٕلٮ۪کس فور سٹوری اَکھ مَلر مِلکیت سایز چھُ 7x23 جِناب مگر ریٹ دِمو سۄ ریٹ أزِچ ڈیٖل چھِ مےٚ أنۍمٕژ جِناب چھانہ پوٗرہ مین مارکیٹ بِزی مارکیٹَس منٛز ییٚتہِ زَن اَسہِ فور سٹوری مِنی کَمپٕلٮ۪کس چھُ سٮ۪ل آوُٹ کَرُن باضٲبطہٕ کاکُد باضٲبطہٕ مِلکیت جِناب لوکیشَن چھِ برابر جامعہ مسجِد جامعہ مارکیٹَس منٛز چھِ مےٚ یِوان ڈیٖل یُس زَن کَمپٕلٮ۪کس چھُ مِنی کَمپٕلٮ۪کس ویٖڈیوَس منٛز روٗزیو بٔنِتھ بہٕ ہاوو تۄہہِ پرٛاپَر لوکیشَن چھےٚ کَتہِ دوستو تۄہہِ چھو پَتہ بہٕ چھُس عمر زرگر أزِچ ڈیٖل چھِ مےٚ أنۍمٕژ چھانہٕ پوٗرہ مین مارکیٹَس منٛز ییٚتہِ زَن اَسہِ مِنی کَمپٕلٮ۪کس چھُ سٮ۪ل آوُٹ کَرُن أکِس مَلرِ پٮ۪ٹھ مِلکیت باضٲبطہٕ کاکُد باضٲبطہٕ بَے یہِ گٔے جامعہ مسجِد ٹھیٖک چھا جامعہ مسجِد سٮ۪د سوٚد چھُ یِوان جِناب یُس زَن مِنی کَمپٕلٮ۪کس چھُ 3 پۄہَر برابر أکِس مَلرِ پٮ۪ٹھ فُٹ فال ہیٚکِو تُہۍ روڈَس وٕچھِتھ کیٛاہ چھُ جِناب یہِ گوٚو جِناب روڈ سورُے مین روڈ چھُ یہِ مین روڈَس پٮ۪ٹھ چھِ مےٚ أنۍمٕژ فُٹ فال ہیٚکِو تُہۍ وٕچھِتھ یہِ ڈیٖل چھِ برابر أنۍمٕژ مےٚ جامعہ مارکیٹَس منٛز یَتھ زَن وَنان چھِ أسۍ چھانہٕ پوٗرہ ییٚتہِ زَن اَسہِ کَمپٕلٮ۪کس اَکھ چھُ سٮ۪ل آوُٹ کَرُن ٹھیٖک چھا ؤلِو پٔکِو دِمو نظرا کیٛاہ حِسابا کیٛاہ کِتابا چھِ اَتھ چھُنا ٹھیٖک تُہۍ ہیٚکِو وٕچھِتھ جِناب یہِ چھُ کَمپٕلٮ۪کس جِناب فال سیٖلِنٛگ چھِ کٔرِتھ مطلب شیٖرِتھ سَمبٲلِتھ چھُ یہِ واریاہ اَصٕل مینٹین ہیٚکِو تُہۍ وٕچھِتھ کیٛاہ چھُ یہِ کٔرِتھ اَگرَے مال ہٮ۪تھ لَگہِ کٲنٛسہِ مال ہٮ۪تھ مۄکلاوُن ٹھیٖک چھا یَتھ چھُ ٹایل وایل کٔرِتھ سٲرسٕے گرِل تانۍ ہیٚکِو تُہۍ وٕچھِتھ گرِل تانۍ ہیٚکِو وٕچھِتھ جِناب سایز چھُ یَتھ 7x23 یعنی کہِ بۄنہٕ تہِ 7x23 ہیٚرِ تہِ 7x23 تَمہِ ہیٚرِ تہِ 7x23 تَمہِ ہیٚرِ تہِ نیرِ 7x23 تُہۍ ہیٚکِو وٕچھِتھ فال سیٖلِنٛگ وال سیٖلِنٛگ چھےٚ کٔرِتھ جِناب باضٲبطہٕ حِسابَن منٛز چھُ شو وو کٔرِتھ ہیٚکِو تُہۍ فُٹ فال وٕچھِتھ نیٚبرٕ کیُتھ چھُ جِناب رَش چھُنہٕ دۄہَس ہَٹان یَتھ مارکیٹَس کِہیٖنۍ لوکیشَن چھےٚ برابر چھانہ پوٗرہ جامعہ مارکیٹ مین روڈَس پٮ۪ٹھ أنۍمٕژ مےٚ یہِ ڈیٖل أکِس مَلرِ پٮ۪ٹھ باضٲبطہٕ کاکُد باضٲبطہٕ مِلکیت پٔکِو بہٕ ہاوو تۄہہِ بیٛاکھ پوٚہَر یَتھ ؤلِو وٕچھ سا جِناب ٹایل وایل یِن اَتھ سٲرسٕے ہیوٚر تانۍ کٔرِتھ 3 پۄہرَن ٹھیٖک چھا 7x23 چھُ سایز یہِ گوٚو جِناب 3 پۄہَر یَتھ چھِ تھوڑا بہت اَسہِ کَنَسٹرٛکشَن چَلٲنی یہِ ڈیٖل چھِ مےٚ أنۍمٕژ چھانہٕ پوٗرہ مین روڈَس پٮ۪ٹھ چھِ ٹھیٖک چھا سِکریٖنَس پٮ۪ٹھ آسیو ڈایریکٹ آنَر سُنٛد نَمبر دِتھ اَکھ مَلرٕ مِلکیت مین روڈَس پٮ۪ٹھ باضٲبطہٕ کاکُد باضٲبطہٕ بَے فُٹ فال ہیٚکِو تُہۍ وٕچھِتھ کوٗتاہ چھُ یَتھ روڈَس یہِ گٔے جامعہ مسجِد جامعہ مسجِد سَدٕ سوٚد چھُ یِوان یہِ دُکان یُس زَن أکِس مَلرِ پٮ۪ٹھ چھُ اَسہِ 3 پۄہَر 4 پۄہَر تہِ چھُ یہِ جِناب ییٚمہِ پَتہٕ چھُ اَتھ گوٚو ڈاوُن ہیوٚر کُن ٹھیٖک چھا سِکریٖنَس پٮ۪ٹھ آسیو ڈایریکٹ آنَر سُنٛد نَمبر ؤلِو تُلِو تہٕ کٔرِو کال پَتہٕ گوٚو جِناب 4 پۄہَر ٹھیٖک چھا 4 پۄہَر بِلڈِنٛگہ چھےٚ مےٚ أنۍمٕژ آز پنٛنٮ۪ن ویٖوٲرزَن خٲطرٕ رٮ۪سٹورَنٛٹ ییٚتٮ۪ن چَلہِ کُلوتھِنٛگ ییٚتٮ۪ن پارلَر چَلہِ ییٚتٮ۪ن چَلہِ کینٛہہ تہِ یُتُے ییٚتٮ۪ن ترٛٲیِو نا اگرَے تُہۍ ٹھوٗل تانۍ ترٛٲیِو نا ٹھوٗل تانۍ چَلان ییٚتٮ۪ن یہِ ڈیٖل چھےٚ أنۍمٕژ برابر چھانہٕ پوٗرہ یہِ گوٚو جِناب گوٚو ڈاوُن پٔرپَس خٲطرٕ ٹھیٖک چھا 4 پۄہَر بِلڈِنٛگ 7x23 چھُ دُکانَس سایز یعنی کہِ بۄنہٕ تہِ 7x23 ہیٚرِ تہِ 7x23 تَمہِ ہیٚرِ تہِ 7x23 ژوٗرمِس نیرِ پَتہٕ 7x23 یَتھ تہِ 7x23 سایز ٹھیٖک چھا سِکریٖنَس پٮ۪ٹھ آسیو ڈایریکٹ آنَر سُنٛد نَمبر تہِ ؤلِو تُلِو تُہۍ کٔرِو کال باضٲبطہٕ کاکُد باضٲبطہٕ بَے چھانہ پوٗرہ مین روڈَس پٮ۪ٹھ أنۍ مےٚ یہِ ڈیٖل جامعہ مسجِد سٮ۪دٕ سوٚد چھُ یِوان یہِ دُکان کَمپٕلٮ۪کس مِنی کَمپٕلٮ۪کس تہٕ باقٕے دِیِو مےٚ اِجازت مِلو بیٚیہِ کُنہِ ڈیٖلہِ منٛز بیٚیہِ کُنہِ کھیلہِ منٛز اَسَلامُ علیکُم